اردو میں کروں گا۔ ہمارے جو سربراہ ہیں اس گروہ کے، ذکر مصائب پڑھ رہے تھے شہزادی سکینہ کے۔ وہ سکینہ جو آج بھی مظلومہ ہے، وہ سکینہ جو آج بھی اپنے بابا کی راہ دیکھ رہی ہے، کیونکہ آپ سب جانتے ہیں سکینہ شام میں دفن ہے، آج بھی مظلومہ ہی ہے، آج بھی صدا دے رہی ہے، اے میرے چچا عباس، کہاں، کہاں؟ میں تب بھی تنہا تھی، آج بھی تنہا ہی ہوں۔ خدایا، تجھے قسم ہے اس بارگاہ کی، ہمیں جلد سے جلد زیارت سکینہ نصیب فرما۔ آمین۔ حضرت سکینہ سٕنٛز مصیبت کیٛاہ تھٲو؟ صرف یُتُے یوت۔ تُہۍ چھِو کورِ مٲلۍ، تۄہہِ چھُ گرٕ گژھُن، تُہنٛزٕ کورِ آسن تۄہہِ پرٛاران۔ اما حضرت سکینہ تہِ ٲس بابس پرٛاران۔ بس ایک ہی جملہ آپ سب کی خدمت میں عرض ہے، جب ذوالجناح قتل گاہ سے واپس لوٹ کے آیا، سکینہ نکلی، دیکھا ذوالجناح خالی ہے۔ کیا جملہ کہا سکینہ نے؟ جو مصرع ہے وہ کشمیری میں کہوں گا، لیکن ترجمہ آپ کے لیے اردو میں ہے۔ کیا کہا سکینہ نے؟ اے ذوالجناح، میں یہ جان گئی کہ میں یتیم ہو چکی ہوں۔ میں یہ سمجھ گئی، اب مجھے شمر کے تازیانے کھانے ہیں۔ میں یہ جان گئی کہ اب مجھے شام جانا ہے، لیکن اے ذوالجناح، تجھے قسم ہے پروردگار کی، صرف اس ایک سوال کا جواب دو۔ مومنین زائرین، وہ سوال کیا تھا؟ وہ سوال یہ تھا کہ جب میرا بابا میدان جہاد میں نکلا، میرا بابا پیاسا تھا۔ اے ذوالجناح، مجھے بتا دو، کیا میرے مسافر بابا کو کسی نے پانی پلایا؟ چھُ یہِ سوال خۄداوند پیوٚو کتہِ؟ حضرت سکینہ چھِ ونان، اے زوارو، تۄہہِ چھُ انشاءاللہ پنُن گرٕ واتُن۔ تۄہہِ آسن دروازن پٮ۪ٹھ کورِ پرٛاران، مگر حضرت سکینس آو نہٕ بابہٕ واپس۔ کیٛاہ چھِ زبان؟ کیٛاہ سُہ چوبناکھ؟ امام حسین کوٗر چھےٚ دِل کران۔ حضرت سکینہ پرٛژھان ذوالجناحس، میٲنِس بابس دِسا کٲنٛسہِ ترٛیش؟ اے زوارو، یُس ییٚتٮ۪تھ چھُ، أمِس حضرت سکینہ دِیِو نا تسلی۔ کیٛاہ دوٚپنس؟ دوٚپنس، ذوالجناح، بابس میٲنِس کٔر خۄش۔ حسین کٔمۍ پھیُر شاد؟ شاید امام حسینن ما کوٚر تمہِ وِزِ رُخ فراتس کُن۔ آے کُنہِ وَتہِ نا عباس بار۔ مومنین، جناب عباس چھُ باب الحوائج، توے چھِ حضرت سکینہ ودان۔ کیٛاہ تمہِ ساتہٕ آس نا غمخوار بوے عباس پہلوان؟ کیٛاہ تمہِ ساتہٕ آس وۄنۍ اوس برونٛہہ کُن انناوُن جناب زینب کبریٰ۔ ہم کلام سپُن ابن زیاد جناب زینبس سۭتۍ، مگر جناب زینب چھنہٕ واپس کلام کران۔ ییٚلہِ واریاہ سوال دِتنس جناب زینبن، بس اَکُے جواب دیُت جناب زینبن واپس۔ دوٚپنس، بدبختو، مےٚ ہوو سوٗر کوٚرمُت۔ عرض کردن ها، فاطمه جان، سلام ما به رحمت و به جود تو، سلام ما به چهرهٔ کبود تو. ای مادر، سلام ما به آه و نالهٔ شبت. در قسمت میده. امر فرج امام زمان به ثانیه مبدل بفرما. خدایا به اشک‌های امیرالمؤمنین کنار بستر زهرا سلام الله علیها باران و برف رحمتت رو بر ما نازل بفرما. به عشق تو یاهو می‌زنه. امام رضا فدات شم، فدای یک نگات شم. امام رضا فدات شم، فدای یک، همه با هم. تو مه و مهتاب منی، تو مه و مهتاب منی، تو آقا ارباب منی. امام رضا فدات شم، فدای یک نگاه. بگو. امام رضا فدات شم، فدای یک نگات شم، فدای لطف و کرمت، فدای لطف و کرمت، که رام دادی تو حرمت. امام رضا فدات شم، فدای یک نگات شم. امام رضا فدات شم، فدای یک، همه با هم. به عشق تو یاهو می‌زنم، به عشق تو یاهو می‌زنم، حرم تو جارو می‌زنم. امام رضا فدات شم، فدای یک نگات شم. امام رضا فدات شم، فدای یک. پوچھا، یا امام، کیوں نہیں؟ تو امام نے فرمایا کہ آپ نے میرے دوست، میرے صحابی ابا صدد کی زیارت انشاءاللہ ان کی زیارت کریں گے، تاکہ امام رضا ہم سب سے راضی ہو جائیں اور پروردگار۔ المؤمنین، اخی رسول اللہ و وصی من بعد۔ السلام علی الائمة الاطہار، سیما الامام علی ابن موسیٰ الرضا علیہ السلام۔ السلام علی الشہداء والصدیقین۔ السلام علیک یا عبد السلام بن صالح، یا ابا صلت، ایھا العبد الصالح المطیع للہ تعالی ولرسولہ صلی اللہ علیہ وآلہ ولولی الامام علی ابن موسیٰ الرضا علیہ السلام۔ السلام علیک ایھا المؤمن العارف بحق اولیائہ علیہم السلام، فاطاع امرہم وثقل وصیتہم وأئمة عناصرہم وخالف عدوہم۔ السلام علیک یا حافظ الدین وعون المؤمنین ومروج شریعت سید المرسلین وآلہ الائمة المعصومین علیہ وعلیہم افضل صلاة المصلین۔ السلام علیک ایھا الشیخ العالم العامل۔ السلام علیک ایھا الزاہد الکامل۔ اشہد انک قد بالغت فی احیاء دین واجتہدت فی حفظ شریعت اشرف الاولین والآخرین علیہ وآلہ صلوات المصلین واتبعت سنن الابرار ورویت عنہم الاخبار وعملت بما رویت، واشہد انک اظہرت الحق وابطلت الباطل، فجزاک اللہ عن الایمان واہلہ افضل الجزاء التابعین، وحشرک اللہ مع النبیین والوصیین والشہداء والصالحین، وحسن اولئک رفیقا۔ اللہم املأ قبرہ نورا وروحا وریحانا واسکنہ فی بحبوحۃ جنۃ النعیم برحمتک یا ارحم الراحمین۔ الہی بحق الحسین و جدہ و ابیہ و امہ و اخیہ والائمۃ المعصومین من ذریتہ و بنیہ، نجنا من الغم الذی نحن فیہ۔ اللہم عافنا من کل بلاء دنیا واصرف عنا شر الدنیا وشر الآخرة وارزقنا خیر الدنیا وخیر الآخرة۔ اللهم ارزقنا حج بيتك الحرام۔ اللهم ارزقنا في الدنيا زيارة الحسين وفي الآخرة شفاعة الحسين۔ اللهم ارزقنا إيمانا صادقا ولسانا ذاکرا وقلبا خاشعا وبدنا صابرا وعلما نافعا وعملا متقبلا وتوبة نصوحا ورزقا واسعا. اللهم اشف كل مريض. اللهم اشف أمراض الحاضرين. اللهم اشف أمراض الملتمسين. اللهم اقض حوائج الحاضرين. اللهم اقض حوائج الزائرين. اللهم اقض حوائج المؤمنين. اللهم احفظ قائدنا سيد علي خامنئي. اللهم سد فقرنا بغناك. اللهم غير سوء حالنا بحسن حالك. اللهم اقض عنا الدين واغننا من الفقر. إنك على كل شيء قدير. برحمتك يا أرحم.